پران۔ اللہ اکبر اوسُس پران، اشہد ان لا الہ الا اللہ اوسُس پران، اشہد ان محمد رسول اللہ اوسُس پران، یا اشہد ان محمد رسول اللہ اوسُس پران۔ مےٚ ٲس منبرِ پاکس کُن نظر تراوان، اتہِ اوسُن وٕچھان کائناتُک تاجدار۔ ییٚلہِ مےٚ آز اشہد ان محمد رسول اللہ پوٚر، یا مےٚ برونٛٹھ کُن نظر ترٲو، اتہِ وٕچھُم عمرِ فاروق اعظم۔ مےٚ نا گوٚو برداشت، توے آس زمینس پٮ۪ٹھ پتھر لایہِ۔ توے آس، ییٚلہِ مےٚ وُچھ نبی صٲبنہِ جایہِ حضرت عمر فاروق، یُس محبت میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، ہاں؟ صاحب صٲبن اوس سٮ۪ٹھاہ محبت جناب رسول رحمت صلی اللہ تعالیٰ علیہ وسلم۔ بہرحال میانیو جوانو، میانیو بزرگو، ٹاٹھیو جوانو، وۄنۍ ییٚمِس انسانس محبت زیادٕ زیادٕ آسہِ نبی سُنٛد، یہِ چھُ نبی صٲبس زیادٕ۔ ٹھیٖک چھا؟ ییٚلہِ ییٚتہِ أکِس جوانس نکاح گژھان، أمِس کۭژاہ ٹٲٹھ آسان پنٕنۍ گرٕ واجِنۍ؟ وَن حظ بڑِ کتھ کر حظ۔ ہاں؟ اوٚتام چھُ أمِس مول موج ٹوٹھ آسان، پتہٕ ییٚلہِ زیادٕ پہم خانٛدر گژھان، اَڑٮ۪ن چھُ پتہٕ خانٛدارنی ٹوٹھ گژھان، مول موج چھُ پتہٕ یکطرف پٮ۪وان۔ پتہٕ چھُنہٕ تِمن پرٛژھان کٲنٛسی، ہاں؟ تِمن چھُنہٕ پتہٕ کٕہٕنۍ پرٛژھان، تِمن چھُنہٕ پتہٕ پرٛژھان، وَلہٕ یِم گٔے وۄنۍ سٲری نا۔ ہاں؟ پتہٕ چھُنہٕ تِمن پرٛژھان کٕہٕنۍ۔ اَدٕ پیوٚو مول وُتھِ پیوٚو۔ اللہ، یس انسان یتھ چیٖزس سۭتۍ محبت کران، یہِ چھُ امہِ چیٖزٕچ زیادٕ یاد تہِ۔ ہے، وَن حظ بڑِ، چھُنا؟ یُس وۄنۍ یس سۭتۍ محبت کرِ، سُہ چھُ زیادٕ تٔمِس یاد۔ ہاں، سُہ چھُ زیادٕ تٔمِس یاد۔ گوٚو، یُس وۄنۍ نبی صٲبس سۭتۍ زیادٕ محبت آسہِ کران، سُہ للناوِ زیادٕ جناب محمد۔ آخری کتھ بوٗزِو میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، توے فرموو علی المرتضیٰ کرم اللہ وجہہ تعالیٰ، میانیو جوانو، اکہِ دۄہ درٛاو سفر کرنہٕ باپتھ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ أکِس جایہِ نبی صٲبو فرموو أکِس جایہِ، صحابہٕ صٲبو کوٚر عرض، ٹاٹھۍ نبی، کینٛژھا کرہاو، تناول نوش کرہاو کینٛژھا، فرمووُکھ، ترٛٲیِو پڑاو، ترٛٲیِو سا، یہِ مال سۭتۍ چھُ، ؤلِو بۄن، خیمہٕ کٔرِو نصب، بِہِو، کانٛہہ پرواے چھُنہٕ، یَس یہِ کھیوٚن سۭتۍ چھُ، سُہ کٔرِو تناول۔ ہے، یَس یہِ سۭتۍ چھُ، سٲری صحابہ گٔے، یِم چھِ پننیو بیگو منٛز اکھ اکھ ژوٚٹ۔ ہے، اکھ اکھ ژوٚٹ۔ ییٚلہِ ساروٕے کٔر، یِم صحابہٕ صٲب بیٖٹھۍ، ییٚتٮ۪تھ چھِ یہِ جماعت، چھَنا؟ ہے، ؤنِو حظ، ییٚتٮ۪تھ چھِ یہِ۔ اگر یہِ جماعت کُنہِ مسلس منٛز آسہِ بِہِتھ، یِم دَپن، خۄدایا، کاش یہِ چیٖز گوٚژھ آسُن۔ تمنا۔ صحابہٕ صٲب تہِ بیٖٹھۍ اَمی آیہِ، دٲیرہ بنووُکھ۔ دوٚپُکھ، ہتا یارٕ، یِم چھِ پانہٕ ؤنۍ أکِس اکھ وَنان، دَپان، ہتا یہِ ژوٚٹ ہا کھٮ۪مہٕ ہاو، مگر یہِ چھَنا ہُچھِ، یہِ وَسہِ نہٕ اور۔ سمجھزیو، یہِ ژوٚٹ وَسہِ نہٕ اور۔ یہِ ہسا گوٚژھ کینٛژھا تٔری دار رَس قطرہ ہنا آسٕنۍ، کینٛہہ تٔری آسٕنۍ، تاکہِ یہِ ہٮ۪کہٕ ہاو کھٮ۪تھ۔ یہِ کٕمو کوٚر خیال؟ ہاے ووٚنمو زُو پنُن، ہاے ووٚنمو زُو، وۄنۍ گٔے وۄنۍ بیدار۔ ییٚلہِ یِمو یہِ یُتُے مسلہٕ کوٚر، یُتُے خیال کوٚر، یُتُے مشورٕ کوٚر، اَتہِ آیہِ ماچھ گٔنیا اکھ، یہِ چھِ یِمن صحابن أنٛدۍ أنٛدۍ پھیران۔ کمن؟ ماچھ گٔنیا آیہِ دوران دوران میانیو جوانو، یہِ چھِ یِمن صحابن گتھ کران، أنٛدۍ أنٛدۍ پھیران، توٗتہٕ راے بُمراے پننہِ آیہِ، توٗتہٕ راے ییٚمہِ آیہِ، توٗتہٕ راے کران، آوازا دِوان۔ یِم صحابہ گٔے کھڑا، دوٚپُکھ، ٹاٹھہِ نبی، یِم ما چھِ یِم، یعنی أمۍ ستو، وۄنۍ کیٛاہ کرو؟ ٹاٹھہِ نبی، یِم ماچھ گٔنیا آیہِ، یہِ بُن بُناوان، أمۍ ٲسۍ تنگن، ٹاٹھہِ نبی، وۄنۍ کیٛاہ کرو؟ دوٚپُکھ، میانیو صحابو، أمِس ماچھ گٔنۍ نا چھُنہٕ تُہُنٛد عداوت، أمِس نا چھُنہٕ تُہُنٛد حسد، أمِس نا چھُنہٕ تۄہہِ سۭتۍ کِہیٖنۍ۔ دوٚپُکھ، اے ٹاٹھہِ نبی، تیٚلہِ کیٛاہ وجہ؟ تیٚلہِ کیٛاہ دٔلیٖل؟ یہِ کیٛازِ اَمہِ آیہِ بُن بُناوان؟ أمِس ہے واریاہ کال گوٚو یہِ بُمراے کران، ٹاٹھہِ نبی، أمۍ ٲسۍ کن تہِ تنگن یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ نبی پاکو فرمو حق واپس۔ فرمانکھ میانیو صحابو، یہِ ماچھ گٔنۍ، أمِس نا چھُنہٕ تۄہہِ سۭتۍ حسد تہٕ عداوت کینٛہہ۔ ٹاٹھہِ نبی، تیٚلہِ کیٛاہ وجہ؟ فرمونکھ میانیو صحابو، تۄہہِ ہا کوٚروٕ خیال، یتھ ہۄچھِ ژۄچہِ سۭتۍ گوٚژھ کینٛژھا تٔری دار آسُن، یہِ ماچھ گٔنۍ آیہِ توے۔ یتھ ژۄچہِ سۭتۍ گٔژھ آسٕنۍ تٔری ہارس نار۔ یہِ ماجہِ گٔیے توے تۄہہِ نِش۔ آ میانہِ سا راجہِ نبی، وۄنۍ کیٛاہ؟ دوٚپُن، میانیو صحابو، ان کی زبان میں ہی سمجھتا ہوں۔ أمِس ماجہِ گٔے ہِنٛز سمجھ، یعنی زبان چھُ سمجھان جناب محمد رسول اللہ۔ انا رحمۃ و مہداۃ، انا رحمۃ للعالمین، الذی ارسلت الی خلق الکافۃ۔ بہٕ ما آس تۄہی ہوت نبی، بہٕ آس یِمن جانوارن، درندن، پرندن، جانوارن، یہِ کینٛژھا خداین مخلوقس منٛز اشرف المخلوقات بغیر پٲدٕ کوٚر، تمہِ کُن آس بہٕ سوزنہٕ جناب محمد رسول اللہ۔ بہٕ چھُس أمِس ماجہِ گٔے ہٕنٛز زبان تہِ سمجھان۔ اہن حظ، ڈاکٹر نبی، وۄنۍ کیٛاہ دٔلیٖل؟ یہِ ماجہِ گٔے کیٛاہ وَنان؟ فرمونکھ، ہتا میانیو صحابو، یام تۄہہِ خیال آو، یتھ ژۄچہِ سۭتۍ گوٚژھ تٔری دار کینٛہہ آسُن۔ یہِ ماجہِ گٔے آیہِ دِوان دِوان۔ دوٚپُن، میانہِ نبی ووٚنمَے آسُن، چانیو یِمو صحابو کوٚر خیال، یتھ گوٚژھ کینٛہہ تٔری دار سۭتۍ آسُن۔ اسہِ حظ بوٗز، اسہِ حظ ؤژھ کنن آواز یِمن صحابن ہٕنٛز، ٹاٹھہِ نبی، اسہِ حظ چھُ تۄہہِ نزدیٖک أکِس جایہِ ماچھُک گارا تیار تھوٚومُت کٔرِتھ۔ کیٛاہ تھوٚومُت تیار کٔرِتھ؟ اسہِ حظ چھُ ماچھ تھوٚومُت تیار کٔرِتھ، مگر تُہنٛدِس خدمتس منٛز کُس حظ اَنہِ یا رسول اللہ؟ صحابن چھُ کتہِ تام، صحابن چھُ کتہِ تامتھ خیال یِوان، یتھ سۭتۍ گوٚژھ آسُن۔ یہِ ماجہِ گٔے آیہِ، دوٚپُن، ٹاٹھہِ نبی، ووٚنمَے حظ زُو، اسہِ حظ چھُ ماچھ فلٲنی جایہِ تیار، تُہنٛدِس خدمتس منٛز کُس حظ اَنہِ؟ اللہ اکبر، اللہ اکبر۔ نبی رحمت اوسُس علی المرتضیٰ۔ بڑِ وَنہٕ حظ، کرم اللہ وجہہ۔ اہن حظ، ٹاٹھہِ نبی گژھٕ کوٚت؟ دوٚپُن، ییٚمِس گژھِ، ییٚمِس ماجہِ گٔے پتہٕ پتہٕ، یپٲرۍ یہِ ماجہِ گٔے پتہٕ، ژٕ پٔکۍزٮ۪س پتہٕ پتہٕ بانہٕ ہٮ۪تھ۔ علی المرتضیٰ کرم اللہ وجہہ تعالیٰ فرماوان، یام یہِ ماجہِ گٔے پکان پکان گٔے، یہِ چھم برونٛٹھ برونٛٹھ پکان تہٕ بہٕ چھُس پتہٕ پتہٕ پکان۔ مےٚ چھُ مسلہٕ بدل ونُن، مگر یہِ چھُ واقعہ طویل گژھان، بہٕ چھُس ژھٹراونٕے زیادٕ کینٛہہ۔ یہِ چھُ مےٚ ونُن، یُس پرِ درود جناب محمد رسول اللہ۔ مےٚ کوٚر گۄڈَے عرض، کیٛازِ یہِ چھِ سۄ محفلہ، یَتھ منٛز چھُ مولوٗدِ پاک یۄس وۄنۍ پرنہٕ یی، مولوٗدِ جناب محمد رسول اللہ۔ یَتھ منٛز چھِ تعریٖف کرٕنۍ حضرت رسول کریٖمس۔ علی المرتضیٰ کرم اللہ وجہہ تعالیٰ ییٚلہِ وۄنۍ ماجہِ گٔے پتہٕ پتہٕ گوٚو، ماچھِ بانہٕ انان، یہِ أنِن تہٕ دِژٕن یِمن صحابہ کبارن۔ صحابن ییٚلہِ یہِ ماچھ بٲگرووُن، یِمو موٚتھ ژۄچہِ کھیٚیَکھ سۄ روٹی۔ یہِ ژوٚٹ کٔرٕکھ تناول۔ ٹاٹھہِ نبی صٲبو تہِ کوٚر تناول۔ یہِ چھُوا سٲری؟ اللہ اکبر۔ کینٛہہ کالا گوٚو، یہِ ماچھ گٔے آیہِ بیٚیہِ، یہِ ماچھ تُلر آیہِ بیٚیہِ۔ أمۍ لوگ بیٚیہِ بۄن بناوُن، بیٚیہِ پننہِ آیہِ توٗتراے کرٕنۍ، بیٚیہِ پننہِ آیہِ شور کرُن۔ یِم صحابہ گٔے، ٹاٹھہِ نبی، یہِ کیٛاہ وجہ؟ یہِ کیٛاہ دٔلیٖل؟ اگر تنہٕ وۄنۍ أمۍ ونیاو ماچھ اوس تہٕ ماچھ ہے اوٚن، وۄنۍ کیٛازِ لوگُن بۄن بناوُن؟ وۄنۍ کیٛازِ لٲجِن یہِ توٗتراے کرٕنۍ؟ اے میانیو صحابو، تنہٕ آیا یہِ ماچھ گٔے پانے، وۄنۍ بُلٲو یہِ رسول کریٖمن۔ دوٚپُن، تنہٕ ونیاو أمۍ، تۄہہِ ما چھُو ماچھ ضروٗرت تہٕ مےٚ اوٚن، تُہۍ کھیوٚوُ، مگر وۄنۍ بُلٲو یہِ حضرت محمد۔ نہ حظ، ووٚنمَے حظ زُو یا رسول اللہ، تُہۍ کیٛازِ بُلٲو؟ تُہۍ کیٛازِ؟ دوٚپُن، ہتا میانیو صحابو، مےٚ دیٖتو جواب، تۄہہِ یہِ ماچھ کھیوٚو، تُہۍ چھُوا ماچھ کھیوٚمُت؟ ساروٕے ہا؟ تۄہہِ حظ، تۄہہِ۔ آز تہِ چھُنہٕ حظ آسان؟ یہِ کیُتھ آسان؟ اَتھ کیُتھ مَزٕ آسان؟ کۭتہَن دادٮ۪ن چھُ یہِ؟ نہ حظ، ؤنِو حظ۔ دٔپِو، یہِ چھُ واریاہَن دادٮ۪ن۔ چھٲتۍ گژھِ کٲنٛسہِ خراب تہٕ ماچھ کھٮ۪ہ۔ کانٛہہ پرابلم گژھِ تہٕ ماچھ کھٮ۪ہ۔ ماچھَس منٛز کُس فلسفہٕ؟ تہِ کوٚر بیان جناب محمد رسول اللہ۔ تہِ کوٚر بیان علی المرتضیٰ کرم اللہ وجہہ تعالیٰ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، کائناتُک تاجدار فرماوان پننٮ۪ن صحابن، اے میانیو صحابو، ہتا ماچھ کھیوٚوا؟ اہن حظ کھیوٚو حظ یا رسول اللہ۔ جواب کیُتھ اوس؟ دوٚپُکھ، ٹاٹھہِ نبی، مُدُر حظ اوس۔ اَسہِ نَے چھُنہٕ یا یُتھ زانٛہہ مُدُر چیٖزٕے کھیوٚمُت کانٛہہ، یُتھ اَسہِ ماچھ کھیوٚوا۔ پرٛژھاو ییٚمِس ماچھ گٔے یِہوٚے سوال۔ کَتھ سمجھو؟ تُہۍ میٲنۍ جوان، لۄکٕٹۍ لۄکٕٹۍ میٲنۍ بٲے، ووٚنمو زو پنُن۔ مےٚ پرٛژھاو یِہوٚے سوال کس؟ نس ٹاٹھہِ نبی پرٛژھوس کیٛاہ؟ دوٚپُن، مےٚ پرٛژھاو أمِس ماجہِ کَنہِ، اے مٲج، تُرنہِ مےٚ دِکھ نا جواب۔ تُہۍ چھِو بیٚہوان مُختٔلِف پوشن۔ یِہُنٛد غذا کیٛاہ چھُ؟ گۄلابس تہِ بیٚہن، ٹیوٚٹھ ٲسۍتن، موٚدُر ٲسۍتن، اَتھ چھُ یہِ بیٚہوان۔ یہِ چھُ اَمیُک رس چوٗسان۔ ٹھیٖک چھا؟ کائناتُک تاجدار فرمان، میانیو صحابو، مےٚ پرٛژھاو أمِس ماجہِ گٔے، مےٚ دوٚپُس، ماجہِ تُلری، مےٚ دِکھ نا جواب۔ تُہۍ ہے مُختٔلِف پوشن بیٚہوان چھِو، یِمے چھِ مُدٕرۍ تہِ آسان۔ یِم چھِ ژوٚکۍ تہِ آسان، ٹیٚٹھۍ تہِ آسان، مُدٕرۍ تہِ آسان، پنُن پنُن آے چھُ یِمن آسان۔ مگر مےٚ دیٖتو جواب، ییٚلہِ تُہۍ ماچھ دِوان چھِو، اتھ ماچھس منٛز نَے چھُنہٕ ٹیٚچھر موٗجوٗدٕے آسان۔ ہا میانہِ جوانا، میانہِ بزرگا، میانہِ ٹاٹھہِ عزیزا، توے فرمویا رسول تاجدارن صلی اللہ تعالیٰ علیہ وسلمن، ییٚمہِ ساتہٕ ژےٚ کانٛہہ غم تہٕ پریشٲنی آسی آسان، اَمہِ ساتہٕ درود پاک پران رسول تاجدارس، چٲنۍ غم تہٕ تکلیف آسن پانے دوٗر گژھان۔ مگر ییٚلہِ ژٕ یاد آسن کران جناب محمد علی المرتضیٰ کرم اللہ وجہہ تعالیٰ فرماوان، ییٚلہِ نبی رحمتو أمِس ماجہِ گٔے یہِ فرمو، یہِ ماچھ کیٛازِ چھُ مُدُر یوت آسان؟ اتھ منٛز کیٛازِ چھُنہٕ ٹیٚچھر لبنہٕ یِوان؟ پتہٕ حض أسۍ حض ونو یہِ زُو ٹاٹھہِ نبی، امہِ ماجہِ گٔے کیٛاہ ووٚنو واپس اورٕ؟ دوٚپُن، یہِ ماجہِ گٔے آوٕز واپس، دوٚپُن، یا رسول اللہ، زُو حض بندے، چون کلام حض چھُ حق، چون کلام حض چھُ پوٚز۔ أسۍ حض چھِ مُختٔلِف پوشن بیٚہوان، تِم چھِ آسان ٹیٚٹھۍ تہِ، مُدٕرۍ تہِ آسان، فلٲنۍ فلٲنی فرض پنُن پنُن آسان۔ مگر ییٚلہِ حض اَسہِ ماچھ دِنٕچ وٲری چھِ واتان، کیٛاہ؟ ییٚلہِ حض اَسہِ ماچھ کرنٕچ وٲرۍ چھِ واتان، ماچھ دِنٕچ وٲرۍ چھِ واتان، ییٚمہِ ساتہٕ یہِ ماچھ جمع أسۍ کران چھِ ٹاٹھہِ نبی، ییٚمہِ ساتہٕ أسۍ یہِ ماچھ دِوان چھِ پننِس اَتھ ماچھ گنس منٛز جمع چھِ کران۔ آ ماجہِ گٔے، مےٚ ووٚن تہٕ مُدُر یوت کیٛازِ؟ دوٚپُن، اَسہِ حض چھُ ماچھ گنن منٛز اکھ ذمہٕ دار آسان۔ اَسہِ حض چھُ ماچھ تُلرٮ۪ن منٛز اکھ رہبر آسان، یِہوٚے سون بادشاہ، سون یہِ امیر، سُہ چھُ اَسہِ سارنٕے ماجہِ گنٮ۪ن جمع کران، تَمہِ پتہٕ دِوان حُکم، درود و سلام پٔرِو جناب محمد رسول اللہ۔ أسۍ حض چھِ سارے ماجہِ گنۍ جمع گژھان، تَمہِ پتہٕ چھِ ژےٚ درود و سلام پران یا رسول اللہ۔ درود و سلام کہِ برکت چھُ یہِ سون ماچھ مُدُر گژھان۔ گوٚو ماجہِ گنٮ۪ن ہُنٛد ماچھ تہِ چھُ درود سۭتۍ کیٛاہ گژھان؟ میٛٲنۍ لندس ژلہِ نا میوٚنٛد درودِ حضور پٔرِتھ؟ کیٛاہ گوٚو یِمن جوان؟ کیٛاہ گوٚو أزکٮ۪ن لوٗکن؟ یِمن نہٕ سلام پھِرِتھ پتہٕ پَیی لگان کپٲرۍ درٛاو۔ کوٚوُر کُن چھُ آسان امام صٲبس وٕنہِ گردن کلہٕ پھِرنَے، ہُم چھِ آسان ژٔلۍمٕتۍ، تِم چھِنہٕ اَتھی یِوان کُنہِ۔ چھُنہ؟ اللہ اکبر۔ نبی پاوے فرمو نعت خوانن نعت رسولس اندر، دوٚپُس، تس شفاعت کری رسول اکرم، آسیس منٛز دِلس درود حضور۔ اللہ صلی علیک یا رسول اللہ وسلم۔ بڑِ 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 دوٚپُس، یُس مریض لاعلاج آسی گوٚمُت، تس چھُ دِنۍ دوا درود حضور۔ اللہ صلی علیک یا رسول اللہ وسلم۔ زیر سایہِ رٹی درود خوانن، از ازل تا حشر درود حضور۔ اللہ صلی علیک یا رسول اللہ وسلم۔ تلا محبتن کٔرِو، ؤنِو سٲری یا رسول اللہ۔ بڑِ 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 محبتن سان یا رسول اللہ۔ بیٚیہِ ؤنِو محبتن اکہِ پھِرِ یا رسول اللہ۔ یہِ نبی آسیو میانیو جوانو، میانیو بزرگو، یہِ نبی للنٲیُن پننٮ۪ن اوشن منٛز، یہِ نبی للنٲیُن پننیو نعتو سۭتۍ، نعتِ رسول صلی اللہ علیہ وسلم سۭتۍ، نعتِ کلامو سۭتۍ ٲسِن للناوان جناب محمد رسول اللہ۔ کیازِ یہِ چھُ شانہٕ وول نبی، یہِ چھُ پایہِ بوٚڑ نبی حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، أمِس تھووُے پروردگارِ کائناتن رحمت لل۔ أمِس فرمووُے پروردگارِ کائناتن، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف الرحیم۔ یہِ چھُے مہربان، یہِ چھُے رحم کرن وول۔ توے فرمووُے پروردگارِ کائناتن، اگر امتی رسولس کانٛہہ غم تہٕ پریشٲنی آسہِ، برداشت چھُنہٕ گژھان تکلیف جناب محمد رسول اللہ، توے فرمووُے پروردگارِ کائناتن، قد جاءکم من اللہ نور و کتاب مبین۔ آ میانہِ جوانا، کۭتیاہ تعریف کٔری پروردگارِ کائناتن أمِس کائنات کِس تاجدارس حضرت محمد رسول اللہ۔ لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ والضحى واللیل اذا سجى ما ودعک ربک وما قلی۔ اے میانہِ جوانا، میانہِ بزرگا، میانہِ ٹاٹھہِ عزیزا، ییٚلہِ ژٕ قرآن مُژراوکھ، سورُے قرآن لبکھ ژٕ تعریفی جناب محمد۔ یتیٖم تعریف کٔرۍ پروردگارن، تتہِ فرمو پروردگارِ کائناتن، ان اللہ و ملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ کم کم تعریف کٔرۍ پروردگارِ کائناتن حضرت رسول کریمس صلی اللہ تعالیٰ علیہ وسلم۔ پانہٕ بنیوس درود خوان، پانہٕ بنیوس نعت پرن وول۔ ذاتِ ذوالجلال، ذاتِ پاک حضرت اللہ۔ اے میانیو ملکو، تُہۍ تہِ ٲسِو درود پران رسول کریمس۔ یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ ییٚتہِ پروردگارِ کائنات پانہٕ درود خوان بنیو، تتہِ بنٲیِن ایمان وٲلۍ درود پرن وٲلۍ جناب محمد رسول اللہ۔ یہِ چھُ حکم ذاتِ ذوالجلال، ذاتِ پاک حضرت۔ عزیزانِ محترم، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، آخری کتھ بوٗزِو میانیو جوانو، کتابن اندر آمُت میانیو عزیزو، میانیو بزرگو، جبریل امین آو اکہِ دۄہ در خدمت جناب محمد رسول اللہ۔ سٲری ؤنِو صلی اللہ علیہ۔ جبریل امین علیہ الصلوۃ والسلام۔ مگر أمِس چھُ اتھ نورانی رویس، أمِس چھُنا نوٗر، اتھ نورانی رویس چھُ تھوڑا تغیر آمُت، اتھ چھِ تھوڑا زردی پھیرمٕژ۔ کائناتُک تاجدار فرماوُن صلی اللہ علیہ وسلم، اے جبریل امین علیہ الصلوۃ والسلام، مےٚ دِ جواب، ژٕ دۄہے اوسُکھ یِوان، مگر چون نوران روے اوس آسان چمکوُن۔ بڑِ بڑِ کیٛاہ اوس آسان؟ آز چھِ ژےٚ چینج آمٕژ اتھ نورانی رویس۔ یہِ کیٛاہ وجہ، یہِ کیٛاہ دلیل؟ آز کیٛاہ چھُکھ پریشان؟ آز کیٛاہ چھُکھ غمگین؟ دوٚپُن، میانہِ نبی، زُو حال ونے، حال کیٛاہ ونے؟ امیُک تہِ چھُ کینٛہہ تامتھ راز۔ کائناتُک تاجدار فرماوان، ہتا جبریل، مےٚ وَن، ژٕ کیٛازِ غمگیٖن؟ ژٕ کیٛازِ پریشان؟ ژٕ کیٛازِ یوٗت پریشان؟ کٔمۍ چیٖزن دِژ نہٕ یٲژ پریشٲنی؟ دوٚپُن، میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم، مےٚ حض گٔیاو آز شوق۔ کوہِ قاف حض چھُ جاے اکھ، پہاڑ اکھ۔ ناو چھُس کوہِ قاف۔ آز حض گٔے مےٚ شوق اور گژھنُک۔ آز گٔیا مےٚ شوق۔ ادٕ وۄنۍ کیٛاہ دلیٖل میانہِ جبریٖل؟ وۄنۍ کیٛازِ چھُکھ پریشان تہٕ غمگیٖن کیٛازِ چھُکھ؟ دوٚپُن، ییٚلہِ حض بہٕ اوٚت ووتُس، اے میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم، ییٚلہِ حض بہٕ کوہِ قافس پٮ۪ٹھ ووتُس، یا بہٕ سارنٕے جاین پھیوٗرُس، اتہِ نہ حض آے مےٚ کانٛہہ بستی لبنہٕ۔ تُہۍ روٗزِو یِکُن، تُہۍ روٗزِو مےٚ کُن۔ اَتہِ چھُ روزن وولا تہِ۔ اَتہِ چھُنہٕ کانٛہہ اِنسانا، کانٛہہ جاندارا چھُنہٕ مےٚ نظرِ گژھان، کانٛہہ مکانا چھُنہٕ مےٚ نظرِ گژھان۔ اے میون نبی صلی اللہ تعالیٰ علیہ وسلم، ییٚلہِ حض مےٚ نظر ترٛٲو ٹاٹھہِ نبی، ییٚلہِ نہٕ مےٚ کٕہٕنۍ لبنہٕ آو، مگر اَتہِ حض آیہِ مےٚ ودنٕچ آواز۔ میانہِ جوانا، ژٕ مہٕ دپ بہٕ بنیوس ژورن دۄہن نمٲزۍ تہٕ بس۔ اتہِ حض چھُ ملکن تہِ پیوان ریسپیکٹ کرُن رسول کریمس۔ اتہِ حض چھُ ملکن تہِ پیوان احترام کرُن رسول پاکس۔ اتہِ حض چھُ ملکن تہِ پیوان تعظیم کرُن رسول کریمس۔ وتعزروہ وتوقروہ۔ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، آو پرژھاکھ اکہِ دۄہ ابو ہریرس رضی اللہ تعالیٰ عنہ۔ اے ابو ہریرہ، یِمن گلین منٛز حض چھُکھ بیہوان، یِم لُکھ چھی دیوان سمجھان، یِم لُکھ چھی پاگل سمجھان، یِم لُکھ چھی کنہِ لگاوان، یِم لُکھ چھی دیوان مجنون تہٕ پاگل سمجھان۔ اے ابو ہریرہ، وجہ کیٛاہ؟ ژٕ کیٛازِ چھُکھ وتن منٛز بیہوان؟ یِمن گلین منٛز کیٛازِ چھُکھ بیہوان؟ ژٕ کیٛازِ چھُکھ پانس کنہِ لگاوان؟ دپان، بہٕ نا چھُس مجنون، ہتا بہٕ نا چھُس پاگل، ہتا بہٕ نا چھُس چور تہٕ فرٛوڈ۔ ہاں، دیوانہ چھُس، مگر دیوان چھُس کوٚرمُت رسول کریمن۔ ہتا وجہ کیٛاہ، دلیل کیٛاہ؟ ژٕ کیٛازِ چھُکھ گلین منٛز بیہوان، وتن منٛز کیٛازِ چھُکھ بیہوان؟ دوٚپُن، تۄہہِ چھُو نا معلوم، پروردگار کائنات قرآنس منٛز دپان، ییٚلہِ نبی پاکن ہٕنٛدِس دربارس منٛز گٔژھِو، اتہِ تھٲیِو ادبُک خیال، احترامُک تھٲیِو خیال، تعظیمُک تھٲیِو خیال، تدبرُک تھٲیِو خیال، اتہِ ٲسۍزیو نہٕ زیادٕ ٹایمس بیہوان۔ یِن تکلیف آسہِ واتان جناب محمد رسول اللہ۔ اتہِ ما چھُ أکسٕے یُن، اکھ نیرِ بیٛاکھ یی، اکھ نیرِ بیٛاکھ یی۔ تُہۍ چھا مےٚ کُن سٲری؟ ابو ہریرہ، وۄنۍ کیٛاہ دلیل؟ دوٚپُن، تَوَے نا چھُس بہٕ تہِ بیہوان۔ ربا دپان، احترام کٔرِو، زیادٕ ٹایم مہ ٲسِو اتہِ گُزاران۔ اتہِ حض چھُ دم گژھان، اتہِ حض چھُ جانے کانٛہہ پرابلم گژھان۔ یہِ نا نبی صٲبُن دِل آزُر ٲسِو کران، ملاقات ٲسِو کران تہٕ واپس ٲسِو نیران۔ مگر ابو ہریرہن دوٚپُن، میانہِ نبیا، بہٕ کیٛاہ، بہٕ چھُس یورٕ گژھان، مےٚ نا چھُنہٕ قرارٕے یِوان۔ بہٕ چھُس دپان، کل بٔلۍ راتھ، راتھ کر مۄکلہِ تہٕ بہٕ کرٕ ہا بیٚیہِ چون دیٖدار یا رسول اللہ۔ مےٚ نا چھُنہٕ قرارٕے یِوان۔ صدیق اکبر سٕنٛز کتھے رضی اللہ تعالیٰ عنہ، صدیق اکبر، ییٚمِس کوٗر لۄکٹہِ جگر ٲس، عائشہ صدیقہ رضی اللہ تعالیٰ عنہ۔ دوٚپُن، ہتا میانیو یارو، ییٚلہِ رٲژ ہُنٛد ٹایم اوس آسان، یہِ ابو بکر صدیق میون بابہٕ صٲب، یہِ اوس رٲتۍ راتس آسان لٔرِ پھِرِن دِوان۔ أمِس اوس نہٕ قرارٕے یِوان، یہِ اوس رٲتۍ راتس آسان لٔرِ پھِرِن دِوان، یا محمدا، یا رسول اللہ۔ بہٕ اوسُس کھڑا گژھان، بہٕ اوسُس دپان، میانہِ بابا، دلیل کیٛاہ؟ سٲری پننٮ۪ن پننٮ۪ن گرن منٛز شۄنٛگِتھ، میانہِ بابا صدیق اکبر، ژےٚ کیٛازِ چھُے نہٕ آرام؟ ژےٚ کیٛازِ چھےٚ یِم کرٛٮ۪کہٕ نیٖرِتھ ژلان؟ دپان اوس، عائشہ، میٲنۍ گوٚبرا، میٲنۍ لۄکٹہِ جگرا، وُنۍ آیس نبی صٲبُن دیٖدار کٔرِتھ۔ واے، مےٚ کیٛاہ، بہٕ چھُنہٕ آرامٕے یِوان۔ بہٕ چھُس دپان، راتھ کر مۄکلہِ۔ واے، تھلہِ تھلہِ وٕچھا رویہِ پاکہِ جناب محمد رسول اللہ۔ محبت بڑٲیِو دِلن منٛز جناب محمد رسول اللہ۔ عزیزانِ محترم، میانیو جوانو، میانیو بزرگو، ابو ہریرہ اوس وۄنۍ گلین منٛز تہٕ وتن منٛز، لُکھ ٲسۍ دیوان سمجھان، پاگل سمجھان، باقٕے بُرٕ بلہٕ ونان۔ ابو ہریرہ، ژٕ کیٛازِ بیہوان؟ دوٚپُن، ہوٚتہِ ما چھُ نبی پاکس نِش زیادٕ ٹایمس اجازت؟ بہٕ اوسُس اتہِ واپس نیران، پتہٕ اوسُس وتن منٛز بیہوان، گلین منٛز نیران۔ یا یِم نبی صٲبٕنۍ صحابہ اورٕ دیٖدارِ نبی کٔرِتھ واپس ٲسۍ یِوان، بہٕ اوسُس قلم کاغذ ہٮ۪تھ پرٛاران گلین منٛز تہٕ وتن اندر۔ بہٕ اوسکھ دپان، نبی صٲبنیو صحابو، مےٚ دیٖتو جواب، نبی پاکن کیٛاہ فرموو؟ یِم ٲسۍ دپان، نبی پاکن فرموو ییٚمہِ آیہِ۔ بہٕ اوسُس قلم تہٕ کاغذ تُلان تہٕ یہِ کلام اوسُس درج کران۔ صحابن اوس محبت۔ جبریل امین عرض کران، ٹاٹھہِ نبی ووٚنمے حض یا رسول اللہ۔ ہاں؟ ییٚلہِ حض بہٕ اوٚت ووتُس، اتہِ آیم ودنٕچ۔ توجہ چھا یُکنُے سارنٕے؟ اللہ۔ اتہِ حض آیم ودنٕچ آواز۔ روزن وول چھُ اَتہِ۔ اَسہِ چھُ مکانٕے، اَسہِ چھُ اِنسانٕے۔ مےٚ حض ترٛٲو بوٚڑ نظر أکِس کٲشِر پٲٹھۍ أکِس کھۄڈَس کُن، اَتھ کوہِ قافَس۔ بڑٕ خوفناک جاے۔ اَتہِ حض چھِ اَنہِ گٔٹی اَنہِ گٔٹ، اندھیرا ہی اندھیرا ہے۔ ہاں؟ اَتہِ نہ حض چھُ مےٚ نظرِ یِوان کانٛہہ۔ مےٚ حض وُچھ نہٕ اَتہِ ملکو منٛز اَکھ ملک وَدان۔ فرشتو منٛز وُچھُم اکھ فرشتہٕ بدل۔ عام انسان تہِ چھُنہٕ۔ ییٚلہِ حض بہٕ نزدیٖک، فرشتہٕ نظر، یہِ وُچھُم سُہ فرشتہٕ، ییٚمِس عرشِ اعظمس پٮ۪ٹھ اللہ تعالیٰ ہن اکھ نوٗرٕچ کُرسی عطا ٲس کٔرمٕژ۔ ہے، یہِ حض وُچھُم سُہ ملک اتہِ ودان۔ اکھ ٲس أمِس آسان نوٗرٕچ کُرسی، بیٚیہِ ٲسۍ أمِس یِم ملک، یِمن ٲس ڈیوٹی، یِم ٲسۍ آسان أمِس راتھ دۄہ أنٛدۍ أنٛدۍ گتھ کران۔ یہِ اوس أمِس تقدس، یہِ اوس أمِس اعلیٰ مقام، یہِ اوس خدایَن اَمہِ آیہِ نوٲزمٕژ۔ أسۍ کَتہِ؟ کَتھ کٔرِو حض۔ اللہ اکبر، اللہ اکبر۔ توجہ چھا سارنٕے کُنُے؟ اَکہِ پھِرِ پٔرِو سٲری سبحان اللہ۔ ہاے وَنہٕ موضوع، اللہ اکبر۔ ادٕ جبریل امین، وۄنۍ ییٚلہِ ژےٚ یہِ ودان وُچھُتھ، ژےٚ پرٛژھُس نا، ژٕ کیٛازِ چھُکھ ودان؟ اے، انسان نمازن پٮ۪ٹھ تکبر گژھِ۔ شیطانِ لعین اوس نہٕ گۄڈنِکی پٮ۪ٹھ شیطان۔ سُہ کیٛازِ بنیو شیطان، تہِ چھُ تۄہہِ خبر۔ اللہ، خدا کو مانتا تھا، جو خدا کے ہیں ان کو نہیں مانتا تھا۔ اللہ۔ سُہ اوس خدایس مانان۔ خداے سٕنٛدۍ یِم چھِ، یِمن مونُن نہٕ۔ دوٚپُن، خدایا، بہٕ کرے ژےٚ سجدٕ، مگر ژٕ چھَم دَپان، اسجد لآدم، ییٚمِس کر۔ عزیزانِ محترم، میانیو جوانو، میانیو بزرگو، ربن دوٚپُن، مےٚ چھُکھ نہٕ ضروٗرت، مےٚ چھِ تِمٕے ضروٗرت، یِم مےٚ تہِ مانن تہٕ یہِ چھُ بس، یِم مےٚ سۭتۍ تہِ محبت کرن، میانٮ۪ن سۭتۍ تہِ محبت کرن۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو۔ وۄنۍ ییٚلہِ جبریل امینس برونٛہہ کائناتٕکۍ تاجدارن صلی اللہ تعالیٰ علیہ وسلمن، او جبریل امین، ژےٚ پرٛژھتس نا ژٕ کیٛازِ ودان؟ ژےٚ ٲسٕے عرشِ اعظمس پٮ۪ٹھ نورانی کُرسی ترٲوِتھ، ژےٚ ٲسی ملک أنٛدۍ أنٛدۍ آسان طواف کران، مجھے بتا یہ کیا بات ہے؟ دوٚپُن، آ میانہِ نبی، پرٛژھمس حض یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، مےٚ حض پرٛژھ أمِس میانہِ نبیا، مےٚ حض دَپیٛامس ژٕ کَتہِ یور؟ مےٚ وَن تہٕ ژٕ کٔمۍ چیٖزن واتنوونکھ یتھ گاٹھِ منٛز، یتھ جایہِ خوفناک جایہِ؟ دوٚپُن، یہِ حض ووتُم واپس۔ دوٚپُن، اے جبریل امین، ہتا ولا ولا بوز، مےٚ ووت تنہٕ پٮ۪ٹھ یتھ جایہِ ودان، ینہٕ پٮ۪ٹھ معراج کوٚر جناب محمد رسول اللہ۔ تنہٕ پٮ۪ٹھ ووت مےٚ ییٚتھۍ جایہِ ودان۔ ہوٚتہِ لگوو ٹھِلے خدایَن بۄن، تتہِ دِژ تٔمۍ نہٕ جاے۔ اللہ اکبر۔ جبریل امین اوس واپس، دوٚپُن، ہتا مےٚ وَن تہٕ ژٕ کتھا۔ ییٚلہِ معراج کوٚر رسول رحمت صلی اللہ علیہ وسلمو، امہِ ساتہٕ منوو کائناتن خوشی، ژےٚ کیٛازِ پیوٚوُے ودُن؟ یہِ چھِوا سٲری؟ ہاں؟ اگر سٲری خوشی مناون، شادمٲنی مناون، مگر مےٚ وَن تہٕ یارا، ژےٚ کیٛاہ دٔلیٖل؟ دوٚپُن، بہٕ کیٛاہ وَنَے، بے ادبی گٔیم در خدمت رسول رحمت۔ کیٛازِ یہِ اوس نا شانہٕ بوٚڑ، یہِ اوس نا پایہِ بوٚڑ، یہِ اوس نا رحمت وول۔ اللہ اکبر، یُتھ نبی ما اوس کانٛہہ، سید الانبیاء، سید المرسلین۔ اللہ اکبر، میانہِ جوانا، یہِ اوس نا رحمت للعالمین۔ بہٕ چھُس کھیاوان تہٕ چاوان، پانہٕ روزان روزدر، یُتھ ما اوس کانٛہہ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو۔ مکہ منٛز چھِ خاتوٗن اکھ نیران، یِہوٚے درٛاے زَز بُڈ، زَز کمزور خاتوٗنا۔ میانہِ جوانا، پننٮ۪ن بزرگن ٲسۍتو ریسپیکٹ کران، پننٮ۪ن والدینن ٲسۍزیو ریسپیکٹ کران، یِمن بزرگن ٲسۍزیو ریسپیکٹ کران، یِمن مویہِ سفیدن ٲسۍزیو ریسپیکٹ کران۔ مکہ معظمہ منٛز درٛایہِ خاتوٗن اکھ، یِہوٚے چھِ کمزور، یِہوٚے چھِ واریاہ ضعیف تہٕ نوتوان، أمِس سۭتۍ چھُ بُہرِ اکھ سۭتۍ۔ یِہوٚے خاتوٗن درٛایہِ مکہ منٛز، اتی چھُ مکہ کِس أکِس گرٕ کِس دروازس پٮ۪ٹھ، اپٲرۍ درٛاو محمد رسول اللہ۔ کتھ چھا بوزان سٲری؟ تَلہٕ اَتھ تُلِو تھوٚد، کُس کُس چھُ بوزان؟ ہاے ووٚن موضوع پنُن۔ رسول رحمت درٛاو اپٲرۍ۔ أمۍ وُچھ یہِ خاتوٗن، یہِ بٔڑ موج۔ کردار وٕچھزیو، کردار کمہِ آیہِ ٲسۍ۔ ییٚلہِ یہِ خاتوٗن وٕچھُکھ، اے موج، ژٕ کوٚت حض؟ یہِ ٲس کٲفِر، أمِس اوس أمہِ ایمان اَننَے۔ کوٚت حض درٛاے؟ کوٚت حض درٛاے؟ دوٚپُن، بہٕ حض ژَلے ییٚمہِ مکہٕ منٛز، مگر یہِ چھَنہٕ وۄنۍ زانان کینٛہہ، یہِ چھُ محمد رسول اللہ۔ یہِ چھَنہٕ وۄنۍ زانان۔ بہٕ حض ژَلے مکہ معظمہ منٛز۔ نبی رحمت ووتُس واپس، اوٚتام چھِ ونان محمد ابن عبداللہ۔ یہِ چھِوا سٲری؟ ہاں، صلی اللہ علیہ وسلم۔ یہِ خاتوٗن ؤژھ، دوٚپُن، بہٕ حض نیرٕ ییٚتہِ، بہٕ حض ژَلہٕ گوٚبرا ییٚتہِ، گوٚبرا بہٕ ژَلہٕ ییٚتہِ، بہٕ روزٕ نہٕ ییٚتہِ۔ گوٚب موجی کیٛازِ؟ دوٚپُن، ییٚتہِ چھُ کُس تامَتھ جادوٗگر آمُت، سُہ چھُ دَپان، بہٕ چھُسو خۄداے سُنٛد نبی۔ بہٕ چھُسو خۄداے سُنٛد۔ یہِ چھُ بدلٕے دیٖنا اَسہِ کیٛاہ تام، بدلٕے فلسفہ وَنان۔ اس لیے روزٕ نہٕ بہٕ مکہ معظمس منٛز، بہٕ ژَلہٕ ییٚتہِ۔ مگر نبی رحمت چھُ پننیو گوشے مبارکو، نبی رحمتو تُلۍ نہٕ دستِ مبارک تہٕ تھپیڑ ترٛٲو۔ نبی رحمتو ووٚن نہٕ بربل کینٛہہ، میانیو جوانو، ادٕ موجی وۄنۍ ژلکھا مکہ معظمہ ترٲیِتھ؟ دوٚپُن، آ، بہٕ روزٕ نہٕ وۄنۍ یتھ مکہ معظمہ منٛز۔ وۄنۍ تُل تہٕ مےٚ یتھ بۄہرِ اتھٕ رژھا، یہِ دِتۍ مےٚ کلس پٮ۪ٹھ تہٕ بہٕ نیرٕ۔ محمد ابن عبداللہ، محمد رسول اللہ ووٚن واپس، دوٚپُن، آے موج، یہِ ووٚننس نہٕ بہٕ چھُسے نبی۔ آے موج، ول ول، ییٚلہِ نعوذ باللہ تٔمۍ جادوٗگرن ژٕ تنگ چھےٚ گٔمٕژ، اتھ رژھ دِمے نہٕ کینٛہہ، ول موج۔